آف اللہ۔ بچو، یہِ چھُ class first, subject math, topic کیٛاہ سا پَرو أسۍ؟ ایڈِشن۔ ایڈِشن کیٛاہ سا گوٚو؟ یعنی ایڈ کَرُن کُنہِ چیٖزَس، کانٛہہ چیٖز گِنتی کَرُن، تَتھ چھِ کاوُنٛٹ کَرُن، تَتھ چھِ وَنان ایڈ۔ یعنی أسۍ لیکھو 84 پلس 33۔ یہِ چھُ کَرُن اَسہِ ایڈ۔ 4 تہٕ 3 چھُ اَسہِ وٕچھُن یِم کٔژ سَمَن۔ گۄڈٕ چھِ اَسہِ ژور دِنۍ، 1، 2، 3، 4۔ دِژ اَسہِ 4، پَتہٕ سۭتۍ دِژ 3، پلس کَروس بیٚیہِ 1، 2، 3۔ یِم کٔژ سَمے؟ اَکھ گٔے 4، 5، 6، 7۔ یہِ ہسا گوٚو 4، 3 ہسا گوٚو 7۔ 8 تہٕ 0 ہسا گوٚو 8۔ 6 تہٕ 3، 1، 2، 3، 4، 5، 6 پلس 3، 1، 2، 3۔ یہِ ہسا کَرو أسۍ کاوُنٛٹ۔ اَکھ گوٚو 6، 7، 8، 9۔ یہِ ہسا بَنہِ 6 تہٕ 3 ہسا گوٚو 9۔ یعنی وۄنۍ کیٛاہ سا درٛاو یَتھ آنسَر؟ وَنَز ٹٮ۪نَس گوٚو 98۔ پَتہٕ گوٚو ترٛیٚیِم کوسچن، 88 پلس 23۔ یَتھ کَرو أسۍ کٲم، 8 تہٕ 3 گٔنٛزراوو۔ 1، 2، 3، 4، 5، 6، 7، 8، پلس گوٚژھ 3، 1، 2، 3، 8۔ یہِ گوٚژھ 1، 2، 3، 4، 5، 6، 7، 8، پَتہٕ گوٚژھ 9، 10، 11۔ یہِ ہسا بَنیو 111۔ یَتھ منٛز آیہِ زٕ ڈِجِٹ۔ وَنٕز یُس چھُ، وَنٕز چھُ یَتھ منٛز 1۔ یہِ 1 تُل تہٕ لیوٗکھ ییٚتنَس۔ یہِ کیٛاہ سا لوٚگ کیری۔ یہِ کیری کوٚت نِمون أسۍ؟ یہِ کَرون أسۍ کاوُنٛٹ یَتھ سۭتۍ۔ یا لیکھوس أسۍ پٮ۪ٹھ کَنۍ، نَتہٕ کَرو أسۍ پَتہٕ کَرو کاوُنٛٹ۔ أسۍ لیکھو پٮ۪ٹھ کَنی، یَتھ چھُ 8، بیٚیہِ گوٚو کیریُک 1، گوٚو 8 تہٕ 1 گوٚو 9۔ 8، 1 گوٚو 9، 9 تہٕ 2 کوٗتاہ گوٚو؟ گۄڈٕ دِموس 9 رٕکھ۔ 1، 2، 3، 4، 5، 6، 7، 8، 9، پلس کیٛاہ سا کوٚرُس؟ 2، 1، 2۔ 9 تہٕ 2 کوٗتاہ گوٚو؟ 9، 9، 10، 11۔ یہِ ہسا بَنیو 111۔ یہِ 11 لیکھون أسۍ سورُے 11، کیٛازِ اَسہِ گوٚو مۄکلیو کوسچن، اَسہِ چھُنہٕ یورٕ بیٚیہِ کِہیٖنۍ، لہذا لوٚگ نہٕ لاسٹَس پٮ۪ٹھ کیری کینٛہہ۔ وۄنۍ کیٛاہ سا بَنیو یہِ؟ وَنٕز، ٹٮ۪نٕز، 100، گوٚو 111، 111۔ یِتھَے پٲٹھۍ کیٛاہ سا گوٚو ژوٗرِم کوسچن، 64 پلس تہٕ 37۔ 84 پلس 37۔ 4 رٕکھ چھِ دِی اَسہِ۔ 1، 2، 3، 4، بیٚیہِ گوٚژھ پلس 7۔ 1، 2، 3، 4، 5، 6، 7۔ یہِ گوٚژھ 4 تہٕ 7 کیٛاہ سا گوٚو؟ 4، 5، 6، 7، 8، 9، 10، 11۔ 4 تہٕ 7 ہسا گوٚو 11۔ 1، 2 تُلِکھ ییٚتنَس، کیری ہسا آو 1۔ کیری کیٛاہ سا لیوٗکھ یَتھ پٮ۪ٹھ؟